من الصالحین۔ پروردگار، ژٕ مےٚ تھوڑا مہلت دِژایتھ، وۄنۍ کرا بہٕ پنُن یہِ مال خرٕچ، وۄنۍ دِما بہٕ مسجدن، وۄنۍ دِما بہٕ غریٖبن، وۄنۍ دِما بہٕ دارالعلومن، وۄنۍ کرا بہٕ دینی لایبریری امہِ سۭتۍ قٲیِم، وۄنۍ کرا بہٕ دینی درسگاہ امہِ سۭتۍ قٲیِم، وۄنۍ کرا بہٕ یتیٖم کورٮ۪ن معاونت، لیکن اب پچھتاوے کیا ہوگا جب چڑیا چگ گئی کھیت۔ ہتا جوانا، ییٚلہِ یہِ مال وۄنۍ دگادار بنی، امہِ گڑِ کیٛاہ اندِ وۄنۍ چانہِ پچھتاوٕ منٛز؟ ییٚلہِ یہِ مال چٲنۍ نافرمٲنی وۄنۍ کرِ، ہتا چشم کرٮ۪تھ بند۔ حضورو فرمو علیہ السلامو فرمووُن، ہو میانیو صحابو، ہتا انسانس چھِ ترٛےٚ یار آسان در دنیا، یِم ترٛےٚ یار چھِ انسانس سۭتۍ گژھان اللہ کوٚتامتھ۔ دپان اکھ چھُس أکِس جایہِ ساتھ تراوان، بیاکھ چھُس بیٚیِس جایہِ تراوان۔ مثال دِژ میٲنۍ نبی علیہ السلامن۔ کمہِ آیہِ چھُ میون نبی مثال دِوان صلی اللہ تعالیٰ علیہ وسلم؟ حضورو فرمو علیہ السلامو فرمو، اکھ انسان چھُ میانیو صحابو، یِہوٚے گوٚو بٮ۪مار دُنیاہس منٛز۔ تۄہہِ چھا توجہ؟ فرمو انسان اکھ چھُ، یِہوٚے گوٚو دُنیاہس منٛز بٮ۪مار۔ ییٚلہِ یہِ بٮ۪مار گوٚو، أمِس چھِ ترٛےٚ بٲے دِتمٕتۍ خۄدایَن۔ أمۍ کوٚر أکِس بٲیِس یِمو منٛز آلو، دوٚپنَس، ہتا میٛانہِ بایا، بہٕ ہا درٛاس دُنیا منٛز، مےٚ ہا نیرُن، بہٕ ہا چھُس بٮ۪مار، چند گھنٹوں کا میں مہمان، مےٚ وَن تہٕ ژٕ کیٛاہ کَرَکھ میٛانہِ باپتھ، میٛانہِ برادر؟ فرماوان یہِ بوے ووت یورٕ عرض گزار گوٚو، دوٚپُن، اے میٛانہِ برادرا، اے میٛانہِ بایہِ، بہٕ حض کرٕ کٲم یِژٕے، ییٚلہِ ژٕ پننہِ أچھ بنٛد کرکھ، ییٚمہِ دُنیا منٛز نیرکھ، نہ زانتھ نہ زانی ہیم، چون تہٕ میون رشتہٕ چھُ أتنٕے مۄکلان۔ حضورو فرمو علیہ السلامو، دوٚپُن، ہو میانیو صحابو، مےٚ ؤنِو، یہِ کیُتھ بوے ییٚمِس انسانس؟ صحابو کوٚر عرض، دوٚپُکھ، ٹاٹھہِ نبی علیہ السلام، نہ حض، یہِ کیُتھ بویا گوٚو یُس أمِس پننِس بٲیِس ونہِ، أمِس انسانس ونہِ، دپٮ۪س، یام ژٕ أچھ بنٛد کرکھ، تام نہ زانتھ نہ زانہِ ہیم، تام چھُکھ نہٕ ژٕ میون تہٕ بہٕ چھُس نہٕ چون کینٛہہ، تام چھُکھ ژٕ الگ تہٕ بہٕ چھُس الگ۔ صحابو دوٚپ، یہِ چھُنہٕ بوے، یہِ چھُنہٕ برادری لایق، یہِ چھُنہٕ یارانس لایق۔ اللہ، حضور علیہ السلامو فرمو، پتہٕ کوٚرُن دوٚیمِس بٲیِس آلو، دوٚپنس، ہتا میانہِ دوٚیمہِ بایہِ، گۄڈٕنِکۍ بٲے دوٚپُم، ییٚلہِ ژٕ أچھ بنٛد کرکھ تہٕ پتہٕ نہ زانتھ تہٕ نہ زانیم، مےٚ وَن تہٕ ژےٚ کیٛاہ چھِ راے، ژٕ کیٛاہ کَرَکھ میٛانہِ باپتھ؟ یہِ ووت یورٕ، دوٚپُن، میٛانہِ بایا، ہتا یام ژٕ چشمہٕ بنٛد کَرَکھ، بہٕ نا ترٛاوَے أتنٕے ساتھ کینٛہہ، بہٕ یِمَے قبرستان سۭتۍ، اَتہِ ییٚلہِ دفن کَرَتھ پَتہٕ یِم واپس، یُس مےٚ اَمہِ پَتہٕ رُت کینٛہہ وَنہِ۔ چٲنِس بارس منٛز بہٕ تہِ وَنس رُتُے، یُس مےٚ چٲنۍ خبر پرٛژھِ۔ بہٕ آسہٕ أمِس تہِ رُتُے وَنان، لیکن أمۍ کوٚر عرض، دوٚپُن، مگر ییٚلہِ وۄنۍ اورٕ واپس یِمہٕ، کانٛہہ وَنٮ۪م چٲنۍ کَتھ رُتُے وَنہٕ، باقٕے روزِ نہٕ ژےٚ سۭتۍ معاملات کینٛہہ۔ حضوٗرو فرموو، ؤنِو سا، یہِ کیُتھ بوے أمِس؟ صحابو کوٚر عرض، ٹاٹھہِ نبی علیہ السلام، نہ حض، یہِ کَتہِ حض گوٚو بوے؟ اللہ یُس زن دفن کرِ تہٕ یی واپس، امہِ پتن وۄنۍ رُتُے یُس أمِس سوال کرِ، باقٕے کرِ نہٕ بٲیِس باپتھ یہِ کِہیٖنۍ۔ حضوٗرو فرمو علیہ السلام، امہِ پتن کرِ یہِ پننِس ترٛیٚیمِس بٲیِس آلو۔ کٔژمِس؟ تُہۍ چھا مےٚ کُن؟ تھوڑا بوٗزِو، تھوڑا بوٗزِو، کلام بوٗزِو۔ امہِ پتن کرِ یہِ ترٛیٚیمِس بٲیِس پننِس آلو، بس بہٕ کرٕ دعا مۄختصر۔ ترٛیٚیمِس بٲیِس ییٚلہِ آلو کوٚر، ہتا گۄڈٕنِکۍ بٲے ہا ووٚن، دوٚپُن، یام ژٕ أچھ بنٛد کَرَکھ، پتہٕ نہ زانَتھ تہٕ ژٕ تہِ وَنکھا تی؟ دوٚیِم بٲے ہا ووٚن، دوٚپُن، یام ژٕ دفن کرہوتھ، پتہٕ ییٚلہِ مےٚ کانٛہہ پرٛژھِ چون، بہٕ وَنس رُتُے تہٕ بس۔ ژٕ کیٛاہ وَنان؟ یہِ وۄتھٮ۪س، دَپٮ۪س، پرواے چھُنہٕ کینٛہہ، ژےٚ آسی قبرِ وسنے، بہٕ ہسا ووٚتھمُت سۭتۍ۔ آے ہاے، یہِ چھُس وَنان، ژےٚ آسی میزان چہِ ترٛکڑِ وٕنہِ اعمال تولنہٕ یِوان، بہٕ وسے پانے تتھ منٛز۔ ژےٚ آسی پُلہِ صراطس وٕنہِ ترنے، بہٕ آسے کٔدلس پٮ۪ٹھ ووتمُت۔ یتھ جایہِ نہٕ تتھ جایہِ، بہٕ آسے سۭتۍ سۭتۍ۔ حضوٗرو فرموو علیہ السلامو، ہو میانیو صحابو، یہِ چھَنہٕ باین ہٕنٛز مثال، یہِ چھو مثال یُس بوے دپہِ أچھ کٔرِتھ بنٛد، نہ زانتھ تہٕ نہ زانہِ ہے، یہِ چھُو مال۔ یہِ مال چھُ اَمہِ پتہٕ دپان، وۄنۍ اگر یژھکھ تہِ مگر خرچٲیِتھ ہیٚککھ نہٕ، وۄنۍ مۄکلیو چون تہٕ میون رشتہٕ۔ اور دوٚیِم ییٚمۍ دوٚپُس پتہٕ وۄنۍ رُتُے دُنیاہس، دفن یہِ مت کٔرِتھ، یہِ گوٚو اولاد۔ ترٛیٚیِم ییٚمۍ دوٚپُس قبرِ منٛز وسے بہٕ سۭتۍ، میزانس پٮ۪ٹھ آسے، پُلہِ صراطس پٮ۪ٹھ آسے سۭتۍ۔ حضوٗرو فرموو علیہ الصلوۃ والسلامو، یہِ چھُ اعمالِ صالحہ۔ ہاے ہاے۔ یہِ مال آسی پراران پُلہِ صراطس پٮ۪ٹھ۔ اتھ مالس ییٚلہِ پننِس حق ادا کرکھ، حضوٗرو فرموو علیہ السلامو، ییٚمۍ ییٚتہِ پننِس مالس حق ادا کوٚر، یہِ مال بنٮ۪س وفادار۔ لیکن ییٚمۍ نہٕ مالس حق ادا کوٚر کینٛہہ، یہِ آسٮ۪س پُلہِ صراطس پٮ۪ٹھ پراران۔ دپٮ۪س، ژٕ ہا ترِہکھ یتھ پُلہِ صراط کِس کٔدلس، مگر بہٕ دِمے نہٕ ترنہٕ، بہٕ دِمے نہٕ ترنہٕ کینٛہہ۔ یہِ ونٮ۪س دلیل کیٛاہ؟ مال دپٮ۪س، ژےٚ کوٚرُتھ نہٕ تتہِ میون حق ادا کینٛہہ، بہٕ کرے نہٕ ییٚتہِ چون حق ادا۔ مالس چھُ حق ادا کرُن۔ وٕنکٮ۪ن چھو مسجد رۄب سٕنٛز تعمیٖر گژھان، امہِ کھۄتہٕ کیٛاہ حق کٔرِو ادا؟ یتھ مسجد بٔرِو لول، یتھ خانہ خدایس بٔرِو لول۔ امہِ پتہٕ وٕچھِو تُہنٛدِس خانس تہٕ تُہنٛدِس کاربارس کوتاہ لول بٔرِ ذاتِ پاکِ حضرت اللہ جل شانہ جل جلال۔ لہذا حضوٗرو فرموو علیہ السلام، یُس امہِ مالہٕ منٛز ژےٚ خرٕچ کوٚرُتھ نا، فاقتنى، یہِ چھُے باقی روزان، یہِ چھُے موجود روزان۔ اور یی تتہِ بکار، ییٚتہِ نہٕ ژےٚ پنٕنۍ اسبا اقربا تہِ بکار یی نہٕ کینٛہہ۔ وٕنکٮ۪ن چھُ بہتریٖن موقعہٕ، یتھ خانہ خدایس کٔرِو گُلہِ میوٗٹھ، پروردگارِ عالمیٖن کٔرنیو آباد، پروردگار کٔرنیو، بہٕ کیٛاہ ونہٕ، ژۄگنہٕ تہٕ دہگن کٔرنیو عطا۔ میون رۄب فرماوان، دپان، ییٚمۍ 1 رۄپے خرٕچ کٔر، بہٕ چھُسس 700 کھۄتہٕ زیادٕ اجر کران عطا۔ بلکہِ فرمان، ییٚمِس یژھٕ امہِ کھۄتہٕ علاوٕ دِمس، تتہِ چھنہٕ کمی کینٛہہ، تتہِ چھنہٕ کمی کینٛہہ۔ آز غریٖب سُنٛد 100 رۄپیہِ تہِ ہیٚکہِ تہنٛدِ خٲطرٕ ذٔریعہٕ نجات بٔنِتھ۔ امیر سٕنٛدۍ 10,000، 20,000 وٕنکٮ۪ن ہیٚکن تِمے تہنٛدِ خٲطرٕ ذٔریعہٕ نجات بٔنِتھ۔ فرماوان، عزیزو، مالہٕ وٲلِس چھُ میلان موقعہٕ دُنیاہس منٛز مزید۔ غریٖب ہیٚکہِ عبادت سۭتی یوت رۄبس رزنٲیِتھ، لیکن مالہٕ وٲلِس اگر ٲخرس تہِ ژٮ۪تس پیوٚو، خدایا، مےٚ روز کینٛہہ نٮ۪ماز پرنے، یہِ ہیٚکہِ فدیہِ دِتھ تہٕ یِمن نٮ۪مازن ہیٚیس نہٕ پروردگار حساب کینٛہہ۔ مگر مالہٕ وٲلِس گژھِ امہِ مالٕچ قدر، أمِس گژھِ امہِ مالٕچ قدر یِنۍ۔ مالہٕ وٲلِس چھُ پروردگار مزید موقعہٕ دِوان نیکوکار بننہٕ خٲطرٕ۔ حضرت عثمان غنی رضی اللہ عنہ ترٲیِو نظر، یُس آو دوٚپُن، تاجدارا، بہٕ کرٕ ہا مزید عبادت، بہٕ کرٕ ہن مزید پروردگار پننہِ عبادت اور ریاضتو سۭتۍ رٲضۍ، لیکن کاربار چھُم وسیع، دولت چھم واریاہ، بہٕ چھُس تھوڑا آوریرس لگان، بہٕ چھُس نہٕ زیادٕ نوٲفِل ہٮ۪کان تمہِ آیہِ ادا کٔرِتھ، یوٗتاہ مےٚ دِل ونان تیوٗت چھُس نہٕ بہٕ ہٮ۪کان عبادت کٔرِتھ۔ حضوٗرو فرموو علیہ السلام، وۄنۍ کیٛاہ کرٕ؟ دوٚپنس، دعا کٔرِو، مےٚ گوٚژھ مال کم گژھُن۔ یام تاجدارو دستِ مبارک تھوٚد تُل، جبریل امین علیہ السلام آو، دوٚپُن، اے نبی علیہ السلام، رۄب چھُے دپان، اہنٛدِ خٲطرٕ مہ کر مال کم گژھنُک دعا کینٛہہ۔ ہاے جبریل، دلیل کیٛاہ؟ دوٚپنس، پروردگار چھُے دپان، یہِ چھُ میانے وتہِ منٛز خرچاوان، أمِس چھُس بٕے یہِ مال بڑاوان۔ أمِس چھُس بہٕ یتھ مالس برکت کران۔ تُہۍ وٕچھِو، خدا کی قسم، آز یُس یتھ مسجد رۄپیس 5,000، 10,000، یتھ مسجد 400، 500، 1,000، 20,000، کیٛاہ آسہِ أمِس پننہِ جایہِ ہُمہٕ؟ یُس یتھ مسجد آز یہِ مال خرچایہِ، خدا کی قسم، ییٚمہِ ؤریِچ بیلنس یۄس آسہِ، سۄ گُزرٲیِو۔ اور پتہٕ وٕچھزیو، اکہِ وُہرِ بعد، اکہِ وُہرِ بعد ییٚمہِ کھۄتہٕ دۄگنہٕ آسٮ۪س نہٕ، مجھے فون کر کے کہہ دینا، میٲنۍ خداین کٔر نہٕ میٲنِس مالس برکت کینٛہہ، پروردگارن کٔر نہٕ میٲنِس مالس برکت کینٛہہ۔ نہیں، نہیں، ہو ہی نہیں سکتا۔ میون پروردگارِ عالمین چھُ اتھ مالس برکت کران۔ یُس مال تٔمۍ عطا کوٚر، پتہٕ چھِ أسۍ تہنٛزِ وتہِ منٛز یہِ خرچاوُن غنیمت تہٕ منٲسب سمجھان۔ لہذا واریاہو چھُ یتھ خانہ خدایس گُلہِ میوٗٹھ کوٚرمُت۔ اعجاز احمد نجار صٲبٕنۍ یہِ ہسا یہِ شریٖکِ حیات چھِ دِوان ییٚتٮ۪سن وٲج یتھ خانہ خدایس گُلہِ میوٗٹھ۔ پروردگارِ عالمین بوٗزِن، یِم أمِس حاجات تِم کٔرنس روا۔ پروردگارا، یِم أمِس مطالب تِم کٔرنکھ روا۔ بیٚیہِ چھِ شازیہ جان، یہِ چھِ بچی عبدالرشید بٹ صٲبٕنۍ، یہِ چھِ دِوان سۄنہٕ سٕنٛز وٲج۔ پروردگار کٔرنو آباد، پروردگار سوٗزنو امہِ کھۄتہٕ ژۄگنہٕ۔ حضور علیہ السلام ٲسۍ خاتوٗنن واز پران، دپان ٲسِکھ، تۄہہِ نِش چھُنہٕ مال، لیکن تۄہہِ نِش چھُ سۄن، زیورات۔ یِہوٚے دِیِو تہٕ پنُن پان بچٲیِو جہنم کہِ نارٕ نِش۔ یِہوٚے دِیِو تہٕ کٔرِو پننہِ خٲطرٕ ٲخرت آباد۔ کیازِ حضورو فرمو، أمِس خاتوٗنہِ خٲطرٕ چھِ بٔڑ آزمٲیش، ریشم لباس تہٕ سۄنہٕ سٕنٛدۍ زیورات۔ یِم چھِ یِمنٕے منٛز مست گٔژھِتھ گۄنہگار تہِ وقتس گژھان۔ یِمن چھُ آسان یہِ مال، یہِ سۄن یوٗت رقمس اندر سمان کہِ یِمن چھُ بعض اوقات زکوٰۃ تہِ واتان، یِم چھِنہٕ دِوان کینٛہہ۔ حضورو فرمو علیہ السلامو، خواتیٖنن، تُہۍ ٲسِو اَمی زیورات منٛز پروردگار سٕنٛدِ وتہِ اندر صدقات دِوان، تاکہ تُہنٛدِ خٲطرٕ کرِ پروردگار تُہنٛز ٲخرت آباد۔ تۄہہِ چھُو وٕنکیٚس بہتریٖن موقعہٕ اتھ تُہنٛدِس زیورس، یِمن واجن، یِمن دوٗرن، یِمن سۄنہٕ سٕنٛدٮ۪ن زیوراتن کمہِ قٕسمٕکۍ کیٛاہ چھِ، یِمن سۄنہٕ پھٕٹن، یِمن چھُنہٕ تۄہہِ کٕہٕنۍ شریٖک۔ اگر تُہۍ یہِ رۄب سٕنٛدِس دربارس منٛز وٕنکیٚس اَمی آیہِ ہدیہِ دِیِو، یِتھ کٔنٮ۪تھ یہِ میانہِ اسلٲمی بیٚنہِ شازیہ جان، یۄس کوٗر چھِ عبدالرشید بٹ صٲبٕنۍ، وٲج کۭژاہ ٹٲٹھ، سۄن کوٗتاہ ٹوٹھ آسان خاتوٗنن، لیکن أمِس خاتوٗنہِ مُبارک، أمِس میانہِ اسلٲمی بیٚنہِ مُبارک، ییٚمۍ یہِ سۄن مسجدِ پروردگار سٕنٛدِ ییٚمہِ خانہٕ کھۄتہٕ ٹوٹھ تھوٚو نہٕ کینٛہہ۔ پروردگار کٔرِنَے یِمن جذباتن ہُرٮ۪ر۔ پروردگار أننے تتی یہِ درکار، یہِ مال ییٚتہِ نہٕ کانٛہہ کٲنٛسہِ بکار یِوان۔ اعجاز صٲبٕنۍ خاندارِنۍ تہِ چھِ یہِ وٲج دِوان، أمِس تہِ کٔرِن جذباتن ہُرٮ۪ر پروردگار، حاجات کٔرنس روا۔ اور بیٚیہِ چھِ اَسہِ اکھ باجرِ ٹِپر دِوان ییٚتٮ۪سن عبدالوہاب کھانڈے صٲب۔ یِم چھا سٲری؟ یہِ تہِ چھا دِوان؟ بیٚیہِ چھِ ساجہ بیگم اور بیٚیہِ چھِ اَسہِ غلام حسن کھانڈے صٲب۔ یِم چھا اکھ اکھ ٹِپر دِوان؟ اکھ ٹِپر دِوان ترٛٮ۪نوَے یِم۔ اچھا، اچھا، ٹھیٖک، ٹھیٖک۔ یِہنٛدِ دعایہِ مغفرت باپتھ۔ ماشاء اللہ۔ اَسہِ چھِ برایہِ دعایہِ مغفرت عبدالوہاب کھانڈے، مرحومہ ساجہ بیگم اور مرحوم غلام حسن کھانڈے، یِہنٛدۍ لۄکٕٹۍ فرزند چھِ دِوان ییٚتٮ۪س باجِر ٹِپر اکھ یتھ خانہ۔